مُسلمان۔ کٔشیٖر چھِ مُختٔلِف طریٖقو وٕنکیٚس خراب گژھان۔ مثلاً، جِنسی بے راہ روی چھِ ییٚتہِ، جسم فروشی چھِ ییٚتہِ، اَتھ چھُ ترغیٖب یِوان دِنہٕ، سپلاے چھُ اورٕ یورٕ گژھان، شراب چھُ وٕنکیٚس، ڈرگس چھِ وٕنکیٚس۔ وۄنۍ بَنے اَسہِ نٔو گورمٮ۪نٛٹ ییٚتہِ، یِم چھِ اَسہِ پَنٕنۍ، بِلاخرے یِمَن دِتِکھ ووٹ، دوٚپُکھ پٔکِو سا برونٛٹھ کُن۔ یِہُنٛد، اَکھ چھِ یِم کٲشِرۍ، اَکھ ییٚتِکۍ روزَن وٲلۍ، یِمَن گژھِ دَگ پنٛنٮ۪ن ہٕنٛز ژٔر بنسبت کہِ وۄپرَن۔ مثلاً، یِم ایڈوایزر یِن، یِم گورنر یِن، یِم چھِ بِلاخرے اَسہِ نیٚبرِمٕے یِوان۔ وۄنۍ یِم حکوٗمت یِم چلاوَن وٲلۍ چھِ، یِم چھِ اَسہِ پَنٕنۍ، یِم چھِ بحیثیتِ کٲشِرۍ اَکھ۔ دوٚیِم چھِ یِمَن بیٛاکھ اَکھ شناخت، یِم چھِ مُسلمان۔ یِم چھِ مُسلمان۔ گوٚو، بعضی اَمہِ منٛز چھِ، مثلاً، غٲر مُسلمان، مگر تِم چھِ ییٚمہِ ریاستٕکۍ روزَن وٲلۍ۔ یِم یَژھَن نہٕ، نہ بحیثیتِ کٲشُر، نہ بحیثیتِ مُسلمان، یِم یَژھَن نہٕ کٲشُر قوم یا کٔشیٖر گژھِ تباہ گژھٕنۍ۔ یِمَن چھُ کانٛہہ اقدام کَرُن، عملی اقدام کرُن۔ یِم مُسلمان چھِ، وۄنۍ کرن یِم کٲم، أسۍ ہسا چھِ یِم ہاوان، اسلام چھِ أسۍ یِتھ کٔنۍ، یِم گژھن عیٖذ دۄہ عیٖد نٮ۪ماز پرنہِ، یا مثلاً کُنہِ دۄہ عرسس ورسس منٛز گژھن، ہاوان یِم، وٕچھ سا ہے، أسۍ چھِ حکوٗمتس منٛز تہِ، مگر أسۍ چھِ مُسلمان۔ نہ، یہِ چھُنہٕ کٲفی، یہِ تہِ چھُ ضروٗری یِمن چیٖزن منٛز چھُ۔ مثلاً یِم اَسہِ وۄنۍ غٲر مُسلمان چھِ، ہیٚنٛدۍ چھِ، یِم گژھن پگاہ، مثلاً آز چھِ دیوالی، یِم گژھن یِمن منٛز پوٗجا کرنہِ، یِم گژھن یِمن فیسٹِولن منٛز شریٖک، دَپان ہے وٕچھ سا، أسۍ چھِنہ پننِس، یا پگاہ آسہِ کانٛہہ کٲشرِ ثقافتُک کانٛہہ پروگرام، یِم گژھن تَتھ منٛز، وٕچھ سا، أسۍ چھِ دِنہِ یِم ہٲیِتھ لُکن، أسۍ چھِ مُسلمان تہِ تہٕ أسۍ چھِ کٲشِرۍ۔ مگر عملی قدم تُلن نہٕ کینٛہہ، یِم چھِ خٲیِل۔ اگر یِمن قۄدرت چھِ، اگر یِمن باسان چھُ کہِ شرابہٕ سۭتۍ یہِ چھِ قوم تباہ گژھان، یِمن کیٛاہ چھُ کرُن؟ یِمن چھُ کانٛہہ عملی قدم تُلُن۔ اگر نہٕ یِم عملی قدم تُلن، یِم ہٮ۪کن پگاہ کٲشرٮ۪ن لُکن برونٛٹھ کنہِ مُلزِم قرار یِن۔ یہِ کیٛاہ یِمن اتھس کٮ۪تھ چھُ؟ واریاہ چیٖز چھِ یِم وٕنکیٚس ہٮ۪کن، یِم یِمن ؤرین منٛز گٔے، یِم سٲنِس ثقافتس تہٕ سٲنِس تشخصس پٮ۪ٹھ بوٚڑ بارٕ مُشکِل آو، سُہ ہٮ۪کہِ یہِ حکوٗمت آرام سان دوٗر کٔرِتھ۔ اوترٕ تہِ کوٚرُم عرض، دوٚپُکھ، شراب خانہٕ کھُلیو کتہِ نَس؟ ییٚتہِ نَس۔ یِم ہٮ۪کن یہِ آرام سان آزٕ ؤٹِتھ، ییٚمہِ سۭتۍ سٲنۍ جوان خراب گژھان چھِ، یِم ہٮ۪کن تتھ پٮ۪ٹھ کٲم کٔرِتھ۔ کیٛاہ اوٚتانۍ اوس نہٕ اَسہِ تانۍ کِہیٖنۍ، وٕنکیٚس چھُ، أسۍ ہٮ۪کو یہِ کٔرِتھ۔ ژھوٚرُے وۄرثن منٛز شٲمِل گژھُن، ژھوٚرُے مثلاً آستانن منٛز گژھُن، ژھوٚرُے مجلسن منٛز شریٖک گژھُن، ژھوٚرُے جماعتن منٛز نٮ۪ماز پرٕنۍ، پتہٕ دیُن یہِ ہٲیِتھ کہِ أسۍ ہسا چھِو تۄہہِ دگدار۔ نہ، یہِ چھُنہٕ صحیح۔ صحیح چھُ یہِ کہِ یِم گژھن تِم قانوٗن اَنٕنۍ، یِم گژھن تِم چیٖز پاس کرٕنۍ، ییٚمہِ سۭتۍ سون جوان نسل یِمو بلایو نِش محفوٗظ روزِ۔ یِم ہٮ۪کن کٔرِتھ، یہِ چھَنہٕ بٔڑ کتھ، یہِ چھَنہٕ تیٖژ طوٗفانہ کینٛہہ۔ چوٗنٛکہِ أسۍ چھِ سایکالجِکلی یِوان، نفسیٲتی تہِ یِوان دباونہٕ۔ مثلاً، بہٕ دِمو تۄہہِ یِتھ کٔنۍ مثال، یِم تُہۍ پران چھِو، تۄہہِ چھُو آز تام وٕچھمُت کہِ اگر کانٛہہ مثلاً گریجویشن کران آسہِ، فٔسٹ ییرس آسہِ، سیکنڈ ییرس آسہِ، یہِ تُلوون یکدم تہٕ نِمون ہاے سکوٗلس منٛز، دَپوس، "ژٕ پَر سا آزٕ 10th class." یہِ چھا اپ گریڈ گژھان، یہِ چھُنہٕ ڈِگریڈ گژھان، یہِ چھُ یِوان والنہٕ۔ ہو، اَکہِ وقتہٕ چھُ والُن اَمہِ موٗجوٗب کہِ ژےٚ چھے نہٕ قٲبلیت کِہیٖنۍ۔ یہِ چھُ ریئر کیس، یہِ ہٮ۪کو نہٕ أسۍ مٲنِتھ، اَتھ پٮ۪ٹھ بَنَن نہٕ قانوٗن کینٛہہ۔ دوٚیِم مُصیٖبت چھُ، ییٚمہِ ساتہٕ تۄہہِ یہِ گریجویٹ لٔڑکہٕ، یُس گریجویشن کران چھُ، یہِ تُلوون وولوون 10thس پٮ۪ٹھ۔ ہو، تَمہِ پَتہٕ دوٚپُس، "ژٕ مَناو جشن۔" تۄہہِ چھُو وٕچھمُت آز تام کانٛہہ، اگر أسۍ سکوٗلَس منٛز کانٛہہ بَچہٕ دَپو، "یہِ ہسا چھُ ناقٲبِل، یہِ ہسا کھولُکھ، یہِ کھوٚت وۄنۍ 7thس، 8thس"، مگر وۄنۍ سا توٚر اَسہِ ایسسمنٹ تَل فِکرِ، یہِ چھُ اَکھ کلاس والُن بۄن۔ یہِ چھُ آسان أمسٕے بَچَس خٲطرٕ، یہِ چھُ اَکھ کلاس۔ مگر تۄہہِ چھُو وٕچھمُت زانٛہہ کُنہِ گَرَس منٛز یی فنٛکشن مَناونہٕ؟ کیک یی ژَٹنہٕ؟ تۄہہِ چھُو وٕچھمُت کُنہِ جایہِ؟ کِنہٕ وٕچھمُت چھُو؟ کران چھُو؟ معموٗلن چھُ کہِ اگر یہِ اکھ کلاس ہیوٚر کھسہِ، گرس منٛز چھِ یِوان فنٛکشن کرنہٕ۔ مطلب، یہِ اوس 9thس، یہِ گوٚو 10thس، 10th کوٚرُن پاس، گرِکۍ سَمان مِٹھایہ وِٹھایہ چھکان، کیٛاہ سا، أمِس ہا مۄکلو اکھ مرحلہٕ، یہِ گوٚو وۄنۍ بیٚیِس مرحلس کُن۔ راتھ چھو پتہ اَسہِ کُس جشن منوو ییٚتہِ SKICC منٛز؟ کٔشیٖر ٲس سٹیٹ، یہِ ٲس ریاست، یَتھ ٲسۍ قانوٗن، یَتھ ٲس حکوٗمت، یَتھ ٲسۍ مُختٔلِف چیٖز۔ تِم سٲری چیٖز نِیِکھ، بنٲوٕکھ UT، نیٖہَس تمام اختیارات۔ 9 ؤرین آو اَسہِ بناونہٕ UT ہُنٛد جشن۔ راتھ تہِ اوس سُے جشن۔ کامن سینس چھُ، بالکل اکھ کامن سینس چھُ۔ تُہۍ چھِو نِنس اَسہِ جشن مناوان، اَمیُک مطلب کیٛاہ گوٚو؟ بیوقوٗف اِنسان آ، یِمن چھُنہٕ بِچارٮ۪ن فِکرِ تران کینٛہہ، جشن کَتھ چھُ مناوُن، کَتھ چھُنہٕ مناوُن۔ دوٚپنَس، عمرو، ژٕ چھُکھ زیادٕ یِمن دِمشق کٮ۪ن لُکن بیکل ژانان، یوٗت بیکل چھِنہٕ کینٛہہ۔ دوٚپنَس، چٲنۍ حکوٗمت چھِ چلان، بیکل اگر آسن، اگر یِم عٲقل بنے، ژےٚ والنَے یِم تَمے ساتہٕ۔ وَن کُس ٹیسٹ چھُے کَرُن؟ وَن سا کیٛاہ چھُ کَرُن؟ یہِ تہِ کوٚر، یہِ تہِ درٛاو، یہِ تہِ درٛاو۔ دوٚپنَس، نہ، بیٛاکھ اَکھ کَرو۔ دوٚپنَس، کیٛاہ؟ دَپوکھ، اَلہِ کٔرِو ذبح، ییٖتِس کالَس نہٕ ذبح کٔرِو، تیٖتِس کالَس کھیٚزیو نہٕ کِہیٖنۍ۔ یہِ چھُنہ لُکَن ہٕنٛدِس شعوٗرَس ٹیسٹ کَرُن۔ لُکَن ہٕنٛدِس شعوٗرَس یی ٹیسٹ کَرنہٕ یِتھ کٔنۍ کہِ تۄہہِ نیوٗ اَسہِ سورُے، مگر اَتھ سٲری نِنَس چھُو تۄہہِ جشن مَناوُن۔ یہِ گژھِ گورمٮ۪نٛٹ لیولہِ، اَتھ پٮ۪ٹھ گژھِ تُہٕنٛدِ سٹیٹٕچ بجٹ خرٕچ۔ کیٛاہ سا؟ اَسہِ سا بنٲو جموں اینڈ کشمیر سٹیٹ، یہِ کٔر اَسہِ ڈِگریڈ، یہِ بنٲو اَسہِ UT، یَتھ منٛز نہٕ کٕہٕنۍ اختیارات چھُ، مگر یِمن UT والٮ۪ن چھُ جشن مناوُن، تۄہہِ دِتوُ اَسہِ UT۔ تُہۍ ٲسِو اوٚتام میٹرِکس پران، وۄنۍ وٲلِو تُہۍ اَسہِ فِفتھس، تۄہہِ چھُو الزامن کرُن، جشن مناوُن۔ یہِ چھُ سٲنِس ذہنس، یہِ چھِ اَتِتھس کیٛاہ کرِ اِنسان؟ زٕے وَتھ چھَس، یا کرِ سرینڈر، کرِ، پگاہ لیکھِ تاریٖخ، بے شعوٗر قوم ہسا اوس، یِمو سرینڈر کوٚر۔ یہِ لیکھِ نہٕ، اَمہِ علاوٕ ما لیکھِ کینٛہہ؟ یہِ ہسا اوس بے شعوٗر، یہِ روٗد، یہِ نسل روٗد 10 ؤرین، 20 ؤرین، 30 ؤرین، پتہٕ موٗدۍ، یا موٗدۍ ژھٹہِ سۭتۍ، یا موٗدۍ ہارٹ اٹیک سۭتۍ، یا موٗدۍ کووِڈ سۭتۍ، یا موٗدۍ سہلاب سۭتۍ، کینٛہہ نتہٕ کینٛہہ گوٚکھ ییٚتہِ موٗدۍ۔ مگر یہِ ہسا اوس تیوٗت بے غٲرت قوم، یِمن ہسا توٚگ نہٕ پننہِ حق خٲطرٕ آواز تہِ تُلٕنۍ، یِمن توٚگ نہٕ یہِ تہِ لیکھُن، ہے خۄداے سٕنٛدِ پاسہٕ ؤنۍ تو اَسہِ، جشن کتھ چھُ اَسہِ مناوُن؟ دُنیاہس چھُ وٕنکیٚس یِوان کٕننہٕ ڈیموکریسی۔ عراقس منٛز مٲرِکھ ملین ہا نفر کمہِ خٲطرٕ؟ ڈیموکریسی خٲطرٕ۔ دُنیاہس چھُ یِوان نُسخہٕ وٕنکیٚس دِنہٕ، اگر ہسا تۄہہِ حیات لبُن چھُ، اگر ہسا ترقی کرٕنۍ چھُ، اگر ہسا تۄہہِ یتھ فاروٲڈ دُنیاہس سۭتۍ روزُن چھُ، تۄہہِ ہسا چھُو نظامِ ڈیموکریسی اپناوُن۔ یِم ہسا پادشاہیت چھِ، یہِ ہسا یہِ ڈکٹیٹرشپ چھِ، یہِ چھِ سٲرٕے وبال انسانیتس خٲطرٕ۔ یہِ چھُ سانٮ۪ن کِتابن منٛز لیکھِتھ، یہِ چھُ اَسہِ یِوان پرناونہٕ۔ یُس پُلٹِکل ساینسس منٛز پرِ، سُہ چھُ اَمہِ کُے مُجتہد بنان کہِ ڈیموکریسی کیٛاہ چھُ۔ ڈیموکریسی اننہٕ خٲطرٕ یِم جدوجہد کران چھِ، یِم تلاش کران چھِ، یِم جہاد کران چھِ، یِم اتھ دوران مران چھِ، یِمن چھُ یِوان وننہٕ، یِم ہسا گٔے نیشنل ہیٖرو۔ کیازِ یُس نظام تمام عالمن قبوٗل کوٚرمُت چھُ، سُہ ہسا چھُ جمہوٗریت۔ یِم جمہوٗریت اننہٕ خٲطرٕ پنُن زُو دِوان چھِ، یِم ہسا چھِ ہیٖرو۔ چھا؟ اَسہِ تہِ چھُ اکھ دۄہا یُتھُے یوت۔ یتھ کٔشیٖرِ منٛز تہِ آو اکھ دۄہا یُتھُے، ییٚمہِ ساتہٕ عام نفرو پنُن زُو دیُت کمہِ خٲطرٕ؟ پادشٲہی تہٕ سلطنتس خلاف، جبرس تہٕ استبدادس خلاف۔ پتہٕ تھوٚو یہِ ییٚمۍ سٹیٹن، دوٚپُن، یتھ منٛز نسا آسہِ ہا نہٕ جمہوٗریت، یہِ اسمبلی، یِم چیٖز نسا آسہٕ ہن نہٕ، اگر نہٕ نۄم شہدا پنٕنۍ شہادت پیش کران۔ یِہنٛز تعظیٖم کرٕنۍ ہسا چھِ تمام جموں کشمیٖرس عقلاً وٲجِب۔ لہذا تھوٚوُکھ اکھ دۄہ، دوٚپُکھ، یہِ ہسا مناوو یومِ شہدا۔ یومِ شہدا کمہِ خٲطرٕ؟ یِمو ہسا کٔر تلاش جمہوٗریت اننہٕ خٲطرٕ، جمہوٗریت اننہٕ خٲطرٕ۔ تمہِ دۄہ دوٚپُکھ، چھُٹی پُٹی نہٕ کِہیٖنۍ، یہِ ہسا گوٚو وَٹُن۔ کیازِ؟ یِم کم ٲسۍ؟ تتھ دِتُکھ بدل رنگت۔ یہِ ہسا اوس ظٲہِراً ہندوازمس خلاف، دِژہس بدل رنگت۔ ؤٹٕکھ اند ہٮ۪تھ چھُٹی۔ کٲشرٮ۪و کیٛاہ ژھٕنُس بلاے۔ وَلہٕ وۄنۍ کُس طوٗفانا وۄتھِ؟ أسۍ ٲسۍ نہٕ تَمہِ دۄہ تہِ یِمن گژھان، آز تہِ وۄنۍ کُس گژھِ؟ Surrender, back foot. نتیٖجہٕ گوٚو، اکھ اکھ چیٖز آو مُسلط کرنہٕ۔ بیٚیہِ حظ قوم ییٚلہِ چھُ، کرِ کیٛاہ؟ ہُتھ تہِ صلوات، یتھ تہِ سلام، سٲرٕے پکان برونٛٹھ کُن، کُنہِ جایہِ نہٕ کتھ۔ کتھ کٔرِو، وۄنۍ کیٛاہ فٲیدٕ، وۄنۍ کیٛاہ گژھِ سون کتھ کرُن، کیٛاہ لگہِ؟ ییٚمِس پٲغمبرس پتہٕ تُہۍ پکان چھِو، اگر سُہ پیغمبر تہِ ونہِ ہے، میٲنۍ 800 نفر کیٛاہ کرن 10,000 نفرن خلاف؟ ییٚلہِ تۄہہِ یہِ ذہنیت بنٲوٕو، بالکل چھِو تُہۍ أزکٮ۪ن حالاتن تِتھَے کٔنۍ تحلیٖل کران، أزکٮ۪ن حالاتن تِتھَے کٔنۍ تجزیہ۔ یہِ چھُ بوٚڑ اکھ وٕنکٮ۪س اکھ طوٗفانہ آمُت، یہِ چھُ ویسٹرن نظام، یہِ چھُ ویسٹرن کلچر، أسۍ کیٛاہ کرو اتھ خلاف؟ سرنڈر۔ یہِ چھا آمُت تۄہہِ بچاونہٕ کِنہٕ چھُ آمُت تۄہہِ ختم کرنہٕ؟ یہِ چھُ آمُت تۄہہِ ختم کرنہٕ۔ یہِ کریو ختم، سۭتۍ تھایو ذلتٕچ لیبل لٲگِتھ۔ سۭتۍ تھایو ذلتٕچ لیبل لٲگِتھ۔ یعنی یہِ مرگُزار ہسا چھُ ذلیل تریٖن نفرن ہُنٛد مرگُزار۔ اور گٔژھۍزیو نہٕ فاتحہ پرنہِ تہِ۔ یِم ہسا چھِ تِم، یِم ہٮ۪کہٕ ہن، یِمن اوس مرنہٕ مرنُے، ہٮ۪کہٕ ہن پننہِ شناخت خٲطرٕ ڈٔٹِتھ، یِم نسا ڈٹے نہٕ کِہیٖنۍ۔ یِمو ہسا کوٚر ذلیلانہٕ موت اختیار، خار ختم۔ یِتھۍ زبالہٕ دان، یِتھۍ ڈسٹ بِن چھِ تاریٖخس منٛز کۭتیاہ، اکھ ڈسٹ بِنا بنہِ یِتہِ۔